پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ غٲصِب بھارتی حکوٗمت چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز تمام عالمی قوانیٖنن تہٕ کنونشنن ہٕنٛز سیٚدِ سیوٚد خلاف ورزی کران۔ بھارت چھُ پننہِ جایہِ یہِ سونٛچان کہِ امہِ قٕسمہٕ مُجرمانہٕ اقدامو تہٕ غٲر انسٲنی پالیسیو سۭتۍ ہیٚکہِ سُہ کٲشرِس عوامس زیر کٔرِتھ یا تحریک آزٲدی ہٕنٛدِ حوالہٕ یُس جذبہٕ چھُ سُہ ختم کٔرِتھ۔ ییٚلہِ زن کٲشرِ ہُنٛد ونُن چھُ کہِ أسۍ تھاوو ٲخری شاہس تامتھ اتھ غٲصبیت تہٕ جبرس خلاف پنٕنۍ مزاحمت تہٕ جدوجہد جٲری، بلکہِ توٚتام یوٚتامتھ نہٕ سُہ آزٲدی ہُنٛد حق پراوو یُس عالمی سطرس پٮ۪ٹھ تسلیٖم چھُ آمُت کرنہٕ۔ بھارتی حکوٗمتن چھُ اکہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز پریس، سوشل میڈیا، اخبارات تہٕ تمام تِمن ذرایعن پٮ۪ٹھ پابندی عٲیِد کٔرمٕژ، یِمن منٛز یہِ واضح یِوان چھُ برونٛٹھ کُن کہِ بھارت چھُ مقبوضہٕ ریاستس منٛز انسٲنی حقوٗق پامال کران۔ دٔرِنسبت بھارتی فوج تہٕ دوٚیمہِ ایجنسی چھِ یتھ ریاستس منٛز UAPA، PSA تہٕ دوٚیِم سیاہ قوانیٖن کٲشرٮ۪ن تہٕ بالخصوٗص نوجوانن خلاف آزماوان، تاکہِ کٲشرٮ۪ن ہُنٛد قتل عام سپدِتھ یِیہِ مقبوضہٕ ریاستس منٛز آزٲدی ہٕنٛز تحریٖک ختم کرنہٕ، ییٚلہِ زن کٲشُر عوام پننِس زُوس ژِنڈرٕ کٔرِتھ برہمنی جبرس تہٕ غٲصبیتس خلاف پنٕنۍ مزاحمت جٲری تھٲوِتھ چھِ۔ وۄنۍ چھُ یہِ الگ سوال کہِ عالمی برادری چھِ غفلتس منٛز یا زٲنِتھ مٲنِتھ چھِ مُجرمانہٕ خاموشی اختیار کٔرِتھ دوٗرِ روٗزِتھ تماشہٕ وٕچھان، ییٚلہِ زن ضروٗرت امہِ کتھِ ہٕنٛز ٲس کہِ اقوام متحدہ تہٕ دوٚیِم عالمی ادارٕ یِن برونٛٹھ کُن، تِم کرن کٔشیٖرِ ہٕنٛدِ مسلہٕ حوالہٕ پاس کرِمژن قراردادن پٮ۪ٹھ عمل درآمدٕ خٲطرٕ غٲصِب بھارتس خلاف عملی اقدام، تاکہِ کٲشرٮ۪ن سۭتۍ سپدِ انصاف تہٕ کٲشُر عوام ترایہِ آزٲدی ہٕنٛدِس فضہس منٛز پھرکھ۔ مگر افسوس چھُ ییٚمہِ کتھِ ہُنٛد کہِ اقوام متحدہ سان تمام عالمی ادارٕ چھِ باسان کہِ تِم چھِ غٲصِب بھارتس پسہِ پُش ڈکھ کران، یُس زن انتہٲئی افسوسناک تہٕ قٲبلِ مذمت چھُ۔ مگر حق تہٕ پوٚز چھُ یہِ کہِ کٲشُر عوام چھُ آز تہِ پننِس اصوٗلی تہٕ مُقدس مِشنس پٮ۪ٹھ قٲیِم روٗزِتھ یہِ واضح کران کہِ بہٕ گِنٛدٕ پننِس زُوس those نداش داوس لٲگِتھ تھاوٕ بہٕ برہمنی غٲصبیتس خلاف توٚتامتھ یہِ مزاحمت تہٕ جدوجہد جٲری، یوٚتامتھ نہٕ بہٕ سُہ حق پراوٕ ییٚمِچ ضمانت اقوام متحدہ چٮ۪ن قراردادن منٛز دِنہٕ چھِ آمٕژ۔